مشہوٗر محدث عبداللہ ابن مبارک رحمۃ اللہ علیہ۔ عبداللہ ابن مبارک رحمہ اللہ پننہِ دورُک محدث گُزریومُت۔ أمِس متعلق آمُت، یِم ٲسۍ اکثر آسان مُلکہِ شامس اندر، شہرِ طرسوسس اندر ٲسۍ یِم اکثر اوقاتن اندر پنٕنۍ لمحات بسر کران۔ اَتہِ ٲس اکھ جاے یتھ ناو اوس عریکہ۔ أتھۍ جایہِ پٮ۪ٹھ ٲسۍ یِم قیام کران، عبداللہ ابن مبارک رحمۃ اللہ علیہ۔ یِمن نِش اوس اکھ شاگرد، اکھ طالب علم، یہِ اوس علم حدیث ہیٚچھان، علم قرآن ہیٚچھان۔ تمہِ دۄہ کٮ۪ن جوانن ہُنٛد رشتہٕ اوس علمس سۭتۍ، قرآن پرنس سۭتۍ، حدیث ہیٚچھنس سۭتۍ۔ أزکِس جوان سُنٛد رشتہٕ چھُ جہالتس سۭتۍ۔ أزکِس جوان سُنٛد رشتہٕ چھُ فاحشی سۭتۍ، مذاقن سۭتۍ، ٹھٹھ مخول کرنس سۭتۍ۔ آج کا جوان اپنی ملت کے اس مبارک پیغام سے کوسوں دور نظر آ رہا ہے۔ اس کا ظاہری وضع قطع اسلام کی مخالفت کر رہا ہے۔ أمۍ سُنٛد کھیوٚن چیوٚن، آداب اخلاق، تِم چھِ رلیمٕتۍ غٲرن سۭتۍ۔ أمِس کتہِ چھُ علم ہیٚچھنس سۭتۍ رشتہٕ أمۍ سُنٛد مضبوٗط؟ ییٚتہِ أمِس یہِ ذمہ دٲری عٲیِد آیہِ کرنہٕ، علم حٲصِل کرُن چھُ فرض۔ جہالت چو وتو اندر کڑی، گمراہی ہٕنٛدیو دلدلو اندر کری آزاد۔ ییٚلہِ ژٕ علم شرعیہ حٲصِل کرکھ، یہِ کھولہِ چانہِ خٲطرٕ ہدایتٕچ وتھ، چانہِ خٲطرٕ گژھِ جنتٕچ وتھ سہل تہٕ آسان۔ مگر اَسہِ پوٚرُے نہٕ، أسۍ روٗدۍ ہینڈی کیپڈ علم کِس معاملس اندر۔ یِم اوس علم حدیث ہیٚچھن وول۔ اکہِ دۄہ چھُ کینٛہہ ٹایم گوٚو، کینٛہہ وقت گوٚو، یہِ آوٕے نہٕ درسس اندر۔ طالب علم، یہِ آو نہٕ درسس اندر کینٛہہ۔ عبداللہ بن مبارک چھُ ژھانڈان یِمن۔ فرمووُکھ، یُس سُہ شاگرد اوس ییٚتہِ، سُہ کتہِ؟ سُہ کیازِ نہٕ آز پرنہِ آمُت؟ دپان، معلوم سپُد، أمِس جوانس چھُ 10,000 رۄپیہِ قرض اوسمُت۔ أمِس اوس بارہا یِوان یہِ قرض دار، "ہے، مےٚ دِ پنُن قرض واپس۔" سورس آف انکم اوس لِمِٹِڈ، أمِس اوس نہٕ قرض نکھٕ والنُک طاقت۔ أمۍ دوٚپُس، "ہے، مےٚ چھُنہٕ گُزار بہٕ ہٮ۪کہٕ قرض نکھٕ وٲلِتھ۔" لہذا أمۍ سُنٛد یہِ مقروض اوس، أمۍ کٔر قٲضِس نِش شکایت۔ یہِ طالب علم نیوٗکھ جیل، یہِ تھوٚوُکھ جیلس اندر بند۔ ہے، جیل اندر کرہوتھ آزاد تیٚلہِ، ییٚلہِ ژٕ قرض نکھٕ والن وول بنکھ۔ ییٚلہِ ژٕ قرض نکھٕ والکھ، توٚتام ہیٚککھ نہٕ ژٕ جیلہٕ نِش آزاد گٔژھِتھ۔ دپان عبداللہ بن مبارک رحمہ اللہ، أمۍ بوٗز، عبداللہ بن مبارک اوس عالم، دیندار، بیٚیہِ سایڈٕ ٲس أمِس سرمایچ برکت کٔرمٕژ اللہ تعالیٰ ہن۔ اگر دیندارس اللہ تعالیٰ ہن یٲری آسہِ کٔرمٕژ، خۄش گژھِ گژھُن، خوشی ہُنٛد تہٕ مسرتُک اظہار گژھِ کرُن، حسد گژھِ نہٕ یُن، عداوتُک کردار گژھِ نہٕ پیش کرُن۔ یہِ اوس دیندار، ہپٲرۍ اوس سرمایہ دار۔ أمۍ وول أمۍ سُنٛد یہِ قرض روسٕے نکھٕ۔ زٕ ترٛےٚ دۄہ گٔے، یہِ شاگرد گوٚو جیلہٕ اندر آزاد۔ أمۍ لوگ بیٚیہِ درس حدیث پرُن۔ دپان عبداللہ بن مبارکن دوٚپُس، "ژٕ کتہِ اوسُکھ؟" أمۍ دوٚپُس، "مےٚ حظ اوس یِتھ پٲٹھۍ قرضُک معاملہٕ، بہٕ اوسُس قرضہٕ کِس بوجس تل دٔبِتھ۔" فرموس، "وۄنۍ کیٛاہ کوٚرُتھ؟" دوٚپنس، "مےٚ چھُنہٕ پَیی بہٕ کٔمۍ صاحبن کوٚرُس آزاد اَمہِ قرضٕکۍ بوجہٕ۔ گژھ اللہ تعالیٰ کٔرِن تٔمۍ سُنٛد دیٖن و دُنیا آباد۔" عبداللہ بن مبارکس نِش چھُ یہِ درس حدیث ہیٚچھان، مگر عبداللہ بن مبارکن چھُنہٕ أمِس زِندٕ روزنس تام یہِ کتھ ؤنمٕژ کینٛہہ، بٕے چھُس سُہ صاحب ییٚمۍ چون قرض چھُ نکھٕ۔ ییٚتہِ اگر کانٛہہ کٲنٛسہِ مدد چھُ کران، یہِ چھُ أمِس وانہٕ پتہٕ وانہٕ کٕنان۔ اگر 10 ؤری برونٛہہ آسہِ أمِس مدد کوٚرمُت، پتہٕ گژھٮ۪س کُنہِ ساتہٕ أمِس سۭتۍ اختلاف، شِکس لدٕ، فلٲنۍ موقعہٕ چھُ یہِ یاد، میانٮ۪ن ژھیٚٹہِ پھلٮ۪ن پٮ۪ٹھ چھُکھ پلیومُت۔ یہِ چھُ مُسلمان سُنٛد کردار۔ یہِ کردار گژھِ مُسلمانس آسُن۔ عبداللہ بن مبارکن دوٚپ، اگر بہٕ أمِس وَنہٕ یہِ، مےٚ چھُ چون قرض نکھٕ والمُت، مےٚ باسان یہِ ہیٚکہِ نہٕ علم حٲصِل کٔرِتھ، أمِس یی مندش، أمِس یی شرم، کیازِ دیندار چھُ فاقہٕ روزُن پسند کران، مگر بیٚیہِ سٕنٛدِس دربارس منٛز اتھٕ پھٲلاون وول چھُ۔ یہِ چھُنہٕ کٲنٛسہِ ہٕنٛدِس دروازس پٮ۪ٹھ گژھان مےٚ دِ خۄداے سٕنٛدِ طرفہٕ کینٛہہ۔ دیٖندار چھُ خۄددار آسان، یہِ کرِ فاقہٕ روزُن پسنٛد، مگر بیٚیِس سٕنٛدِس دربارس پٮ۪ٹھ اتھٕ پھٲلاون وول بنہِ نہٕ۔ اللہ تعالیٰ دِیِن آزمٲیشو نِش نجات۔ عبداللہ بن مبارکن ووٚن نہٕ أمِس شاگردی ہٕنٛدِس معاملس اندر اتھ دوران کینٛہہ۔ دپان ییٚلہِ عبداللہ بن مبارک موٗد، گُزریو رحمہ اللہ، امہِ پتہٕ ووٚنُکھ أمِس شاگردس، ییٚمۍ چون قرض اوس نکھٕ وولمُت، سُہ اوس چون استاد۔ وہ آپ کا استاد تھا جس نے آپ کے 10,000، جس کا قرضہ آپ کو تھا، اس کو دیے تھے۔ زندٕ روزنس درمیان ووٚنُن نہٕ یہِ کینٛہہ کہِ أمۍ سُنٛد قرض چھُ مےٚ نکھٕ وولمُت۔ یِم ٲسۍ مُسلمان، یہ ان کا کردار تھا۔ اسلام دپان، یا والکھ کٲنٛسہِ ہُنٛد قرض نکھٕ، یہِ عمل چھے پسند اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ أو تطرد عنه جوعا، یا آسہِ کانٛہہ بۄچھِ ہوٚت، اخوتُک کردار، محبتُک کردار، فاقہٕ آسہِ کانٛہہ، بۄچھِ ہوٚت آسہِ کانٛہہ، مُفلِس آسہِ کانٛہہ۔ ہے، اگر ژےٚ سوٗزمُت چھُ ربن، پوشیدٕ آسُس مدد کران۔ اگر کانٛہہ فاقہٕ چھُ، أمِس دِ یہِ کھیاوناوُن، یہِ چاوناوُن، یہِ عمل چھے پسند اللہ تعالیٰ سٕنٛدِس دربارس اندر۔